عیسیٰ فرزوقیَس ییٚلہِ ٹیسٹ کوٚرُکھ، فاینل سٹیجس اندر اوس کینسر، مگر اوس مسلم ہاسپٹلس اندر اپوائنٹ ایز اے ڈاکٹر۔ اللہ اکبر۔ مسلمان ڈاکٹرن سۭتۍ کوٚرُن رٲبطہٕ۔ دوٚپنکھ، تُہۍ چھِو دۄہے پران قال رسول اللہ صلی اللہ علیہ وسلم، پرٕنۍ گژھو، پرٕنۍ گژھو۔ کیازِ گژھو پرٕنۍ؟ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یِہوٚے یوت زبٲنہِ مبارک چھِ سۄ، یۄس صرف حقٕے یوت بولان۔ میانہِ زبٲنۍ کمزوری، چانہِ زبٲنۍ کمزوری، مگر اتھ زبٲنہِ مبارکہس سند مصطفیٰ۔ ہرگز نہ گفتے تا نہ گفتے جبرائیل، مگر جبرائیل ہم نہ گفتے تا نہ گفتے کردگار، مگر جبرائیل ہم نہ گفتے تا نہ گفتے کردگار۔ وۄنۍ ییٚلہِ ونن وول یی قال رسول اللہ، تیٚلہِ کیٛاہ کرکھ؟ آنچہ گفت سید و دنیا و دین، بود آن ارشاد رب العالمین۔ آنچہ ثابت شد باخبار رسول، با دل و جانم کنم آرا رسول۔ 105 ؤری برونٛٹھ مولانا انور شُپیانی سٲری پٔرِو رحمت اللہ علیہ۔ دپان میٲنۍ دعوت چھے، دپان ییٚمہِ جماعتٕچ دعوت چھے، ییٚلہِ ونن وول ونی قال رسول اللہ صلی اللہ علیہ وسلم، نہ ؤنۍ زِ قال فلان، قال فلان، قال فلان، نہ أنۍ زِ اکھ بانہٕ، نہ أنۍ زِ بیاکھ بانہٕ، پنُن پان جُکٲے زِ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم برونٛہہ کنہِ۔ مگر عیسیٰ فرزوقی ونان، تُہۍ چھِو بار بار ونان قال رسول اللہ صلی اللہ علیہ وسلم۔ از وٕچھا بہٕ، مےٚ چھُ تُہنٛدِ زُبٲنۍ بوٗزمُت حدیث مبارک، وداووا مرضاکم بالصدقہ، پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو علاج اللہ تعالیٰ سٕنٛدِ وتہِ منٛز صدقہٕ کرنہٕ سۭتۍ۔ از چھُ سُہ وعدٕ کران، یۄس مےٚ پوٗنٛجی، یُس مےٚ سرمایہِ، یۄس مےٚ دولت، یہِ دولت کرہو بہٕ غریٖب غُرباتن اندر خرٕچ، مگر مےٚ گژھِ وۄنۍ شفا میلُن، تیٚلہِ مانہِ ہونو بہٕ پٔزیور محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ غور۔ أسۍ چھِنہٕ امہِ خٲطرٕ حدیث پران تہٕ بوزان، أسۍ کرو گۄڈٕ تحقیٖق۔ کیٛاہ تحقیٖق؟ ریسرچ حظ۔ مےٚ گژھِ گۄڈٕ میلُن بٮ۪مارِ شفا، ادٕ مانے فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان سُنٛد کیٛاہ کردار؟ انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا واولئك هم المفلحون۔ مسلمانس ووت فرمانِ رب برونٛہہ کُن، مسلمانس ووت فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ونان، ان یقولوا سمعنا واطعنا، مےٚ بوٗز تہٕ بہٕ گوس جُکنہٕ خٲطرٕ تیار، عمل کرنہٕ خٲطرٕ تیار، ماننہٕ خٲطرٕ تیار۔ بہٕ چھُس نہٕ ریسرچ ژھانڈان، اما گۄڈے ہیوٚر چھُ یزارٕ تھاوُن، کٔمِس کیٛاہ میلہِ امہِ سۭتۍ فٲیدٕ۔ فٲیدٕ میلن وول، پرٛٮ۪تھ کانٛہہ سُنت چھُ حکمتس پٮ۪ٹھ مبنی، پرٛٮ۪تھ کُنہِ سُنتس اندر چھُ سائنٹیفک اپروچ۔ چھا کِنہٕ نہ؟ مےٚ ونیٛاو شیر باغس اندر تہِ، تۄہہِ تہِ ونہو۔ کیٛاہ ونیٛاو؟ أزیُک ساینس چھُ ریسرچ کران، فرمووُکھ، یُتھ نہٕ دٔچھنہِ اتھٕ ٲسِو استنجا کران، یُتھ نہٕ دٔچھُن اتھٕ ٲسِو پوشیدٕ مقامس کُن لاگان۔ أزیُک ساینس چھُ ونان، یُس بار بار پنُن دٔچھُن اتھٕ پوشیدٕ مقامس کُن لاگہِ، تٔمِس متعلق چھُ أسۍ ونان، موسٹلی چانسز چھِ تٔمِس گژھِ برین ہیمریج۔ سُہ گژھِ وۄنۍ کارڈک بٮ۪مارِ ہُنٛد شِکار، سُہ گژھِ وۄنۍ برین ہیمریجُک شِکار، یُس بار بار دٔچھُن اَتھٕ کَتھ لاگہِ؟ پوشیدٕ مقامس کُن۔ یہِ چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مسلمان چھُنہٕ گۄڈٕ ساینٹِفک اپروچ ژھانڈان۔ یہِ چھُ عیسیٰ فرزوقی ونان۔ أمۍ خرچو پنٕنۍ سٲرٕے دولت۔ کتھ منٛز خرچٲوٕن؟ غریٖب غرباتن اندر۔ ہفتہٕ گوٚوا، 10 دۄہ گوٚوا، مسلمان ڈاکٹرو لوگ دعا کرُن رب العالمین سٕنٛدِ دربار۔ از تہِ ہٮ۪کو أسۍ دُعا کٔرِتھ۔ پروردگارا، یِمن بیمارن کٔرۍ زِ شفا، یِمن باسہِ یہِ دعوت چھِ سٮ۪ٹھاہ پٔز، انشاءاللہ۔ اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، 10 دۄہ گیا، ہفتہٕ گوٚو، ییٚلہِ أمۍ ٹیسٹ کوٚر، ٹیسٹ آو کلیئر، یہِ گوٚو حیران، دوٚپُن، پٔزۍ پٲٹھۍ چھُ پٔزۍ محمد رسول اللہ صلی اللہ علیہ۔ أمۍ کوٚر اعلان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اگر از تہِ چھِو یژھان مےٚ گوٚژھ بٮ۪ماریو نِش دیُن پروردگار نجات، ؤلِو دِیِو دٲر، ؤلِو دِیِو دروازٕ، ؤلِو دِیِو میٹیریل۔ از تہِ چھُ وعدٕ کران ربِ کائنات، از تہِ دِمہٕ بہٕ تُہنٛزِ وِرگٔمژِ نایہِ تار۔